وۄنۍ فرمو پروردگارِ کائناتن قرآنِ مجیدس منٛز، میانہِ جوان، میانہِ بزرگا، اما یبلغن عندک الکبر احدہما او کلاہما۔ یِم واتن ژےٚ نِش، مگر ژٕ چھُکھ بڑٕ بدنصیب چھُکھ۔ کیٛاہ چھُکھ؟ وَنہ تا کَتھ کَرٕنۍ۔ ییٚمۍ اِنسانن مول موج لوٚب، سُہ اِنسان چھُ بدنصیب۔ ییٚمۍ اِنسانن پننِس مٲلِس ماجہِ خدمت کرنُک موقعہٕ میلیو، سُہ چھُ بدنصیب۔ یہِ چھُنہٕ تٔمِس فخر، بہٕ چھُس مٲلِس ماجہِ ہٕنٛز خدمت کران، بہٕ چھُس بدنصیب چھُ سُہ اِنسان، ییٚمۍ بُجرس منٛز مول موج لوٚب، پتہٕ میلیوس موقعہٕ یِمن مٲلِس ماجہِ خدمت کرنس۔ یہِ چھُ بدنصیب۔ یہِ چھُ بدنصیب، ییٚمِس موقعہٕ میلہِ۔ تِمن پرٛژھِو، یِمن نہٕ مول موج چھُ، یِمن والدینن ہُنٛد سایہِ مۄکلیو۔ ییٚتہِ چھِوا سٲری؟ ییٚلہِ رسول رحمت بڑِ صلی اللہ علیہ دُنیاہَس اوس یِنٕے، عبداللہ ٲسۍ والد صٲب رضی اللہ عنہ، یِمو اوس برونٛٹھٕے انتقال پُرملا کوٚرمُت۔ پتہٕ ییٚلہِ دُنیاہَس آیہِ، کینٛہہ ؤری گٔے، تہٕ حضرت آمنہ رضی اللہ تعالیٰ عنہا کینٛہہ ؤری گٔے، یِمو کوٚر انتقال پُرملا۔ نبی صٲب اوس دَپان، گژھِ نا مےٚ کُنہِ جایہِ حضرت آمنہ سُنٛد سایہِ رضی اللہ عنہ۔ ییٚتہِ چھِوا سٲری؟ آسہِ ہا نا مےٚ موج؟ چاچہِ نبی، ژٕ کیٛاہ کرٕ ہا؟ دوٚپُن، آسہِ ہا نا کائنات کِس تاجدارس والدہ محترمہ، واے آسہِ ہا نا مےٚ موج۔ مےٚ دوٚپ، میانہِ نبی، ژٕ کیٛاہ آسٮ۪کھ کران؟ دوٚپُن، زن تہِ آسہِ ہا مےٚ نٮ۪ماز لٲجمٕژ، موج کرِ ہم آلو میانہِ محمد۔ کیٛاہ کرِ ہم؟ دوٚپُن، موج کرِ ہم آلو، آمنہ کرِ ہم آلو۔ اے محمد بن عبداللہ، اے محمد رسول اللہ۔ دوٚپُن، بہٕ ترٛاوٕ ہا نٮ۪ماز أتی، بہٕ دَپَس، موجی ووٚن مےٚ پان، وَن کیٛاہ چھُے وَنُن؟ وَن۔ دوٚپُن، نٮ۪ماز ترٛاوٕ ہا یَکہٕ طرف۔ مگر مےٚ نا پوش موج۔ اوے فرمووُکھ کہ بہترین انسان چھُ، با نصیب انسان سُہ انسان، ییٚمِس پنُن مول، مٲلِس ماجہِ ہُنٛد سایہِ پوش۔ پتہٕ میلٮ۪س موقعہٕ یِہُنٛد خدمت کرنُک۔ اللہ اکبر، میانہِ جوانا، میانہِ بزرگا، آ میانہِ جوانا، توے فرموو پروردگار کائناتن، با نصیبا چھُکھ، با قسمتا چھُکھ میانہِ جوان، میانہِ بزرگا، یہِ مول موجا پوشُے، احدہما او کلاہما، یا یِمو منٛز اگر ژےٚ نِش یِم دۄشوے وٲتۍ، یا یِمو منٛز ژےٚ نِش اَکوے ووت۔ فلا تقل لهما أف ولا تنهرهما۔ ولا ولا میانہِ جوانا، رب العالمین چھُ فرماوان قرآن مجیدس منٛز، ییٚلہِ یہِ مول موج لبان یا یِمو منٛز اَکوے ژےٚ نِش واتہِ، مگر یِم آسن نوجوان، یِم آسن کمزور گٔمٕتۍ، یِم آسن یعنی بُجرس وٲتمٕتۍ، اَکوے لبہن یا دۄشوے واتن، یِم آسن کمزوری منٛز، یِم آسن بُڑھاپس منٛز، یہِ مول آسہِ منٛز روب تہِ کران۔ کیٛازِ؟ یہِ آسہِ نا کمزور۔ توے فرمووُکھ نا، پرٛانہِ ہٕنٛز کہاوت، دوٚپُکھ، لۄکُٹ تہٕ بوٚڑ گوٚو، شُر تہٕ بُڈٕ گوٚو۔ ییٚلہِ یہِ شُر تتان چھُ، متان چھُ، پتہٕ چھا یہِ مانان کینٛہہ؟ تَلہ کتھ کٔرِو۔ آ میانہِ جوان، میانہِ بزرگا، تی فرموو پروردگار کائناتن، میانہِ جوانا، ییٚلہِ یِم ژےٚ نِش واتن، فلا تقل لهما أف، اگر یہِ مول یا یہِ موج اتھ بُجرس منٛز کُنہِ جایہِ روب تہِ آسی کران، اگر یہِ مول موج یِمو دۄیو منٛز اکھ یا دۄشوے ژٕ لبکھ، ژےٚ نِش سلامت روزن، مگر بُجرس منٛز آسن نوجوان آسن، وۄنۍ کٔرزِ یِہٕنٛز خدمت۔ اگر یِمو منٛز بُجرس منٛز کُنہِ ساتہٕ تہِ وۄنۍ کانٛہہ روب تہِ کری، یا کُنہِ ساتہٕ وۄنۍ مول یا موج تیز گوٚو، دوٚپُن، میانہِ رۄبا، بہٕ کیٛاہ کرٕ؟ دوٚپُن، فلا تقل لهما أف۔ نہ، نہ، یہِ نہٕ ژٕ یورٕ زانٛہہ آسکھ واپس کران۔ وقل لهما قولا كريما۔ ژٕ ٲسۍ بڑٕ نرم روزان۔ ژٕ ٲسۍ بڑٕ، ہے، ژٕ کتھ کر، ژٕ ٲسۍ بڑٕ۔ اگر یہِ مول ژےٚ روب تہِ آسی کران میانہِ جوانا، اگر یہِ موج کُنہِ ساتہٕ ژےٚ بربول تہِ آسی ونان، ژٕ یاد تھاوان ربن دوٚپُن، حملته أمه۔ واے، یہِ چھم نا سۄے موج، ییٚمِس ماجہِ بُتھن پیوس، یہِ چھم نا سۄے موج، ییٚمۍ ماجہِ مےٚ پننِس شِکمہِ مُبارکس منٛز 9 رٮ۪تن جاے دِژ۔ ژٕ یُتھ یاد پاوان، ول ول، خبر از چھم یہِ موج بُجرس وٲژمٕژ، از چھم یہِ روب کران، از چھم یہِ بربول تہِ ونان۔ مگر نہ، نہ، ییٚمہِ ساتہٕ بہٕ لۄکُٹ معصوٗم بچہٕ اوسُس، خبر بہٕ تہِ ما آسہٕ ہا تَمہِ ساتہٕ أمِس ماجہِ منٛزٕ تھپیڑ تہِ ترٛاوان، منٛزٕ ما آسہٕ ہا تیزر تہِ کران، مگر أمۍ ماجہِ چھُم نا تَمہِ ساتہٕ برداشت کوٚرمُت۔ اَوَے فرمووُم نا کائناتٕکۍ تاجدارن، تیٚلہِ ہا اوسُکھ بہٕ معصوٗم، أمۍ مٲلۍ ماجہِ چھُ چانہِ باپتھ واریاہ برداشت کوٚرمُت۔ وۄنۍ ہا گوٚو سُہ بالغ، مگر یہِ مول موج ہا گوٚو نوجوان کمزور۔ تیٚلہِ ہا اوسُکھ ژٕ یِہُنٛد محتاج، یِم ہا بنے وۄنۍ چٲنۍ محتاج۔ تیٚلہِ ہا ٲسۍ یِم چٲنۍ خدمت کران بچپنس منٛز، وۄنۍ ہا وٲتۍ یِم نوجوان تہٕ کمزور ہا گٔے، وۄنۍ ہا چھے ژےٚ یِہٕنٛز خدمت کرٕنۍ۔ ییٚتہِ چھِوا سٲری یِم بے وفا بنان؟ مےٚ کریٛاو اَمہِ برونٛہہ تہِ عرض اَکہِ دۄہ، مولانا رومی لیکھان پننِس مثنوی شریفس منٛز۔ کیٛاہ لیکھان؟ کتھ کٔرِو سٲری، کیٛاہ لیکھان؟ مثنوی شریفس منٛز اَکہِ دۄہ اوس مول یا موج پننِس بچہِ کھۄچہِ، بچس کیٛاہ؟ بنہِ وول چھُ مٲلِس بچہِ، یُس معصوٗم۔ اَوَے فرموو، رب ارحمهما كما ربياني۔ تہِ کٔرِو دُعا، خدایا، أمِس مٲلِس ماجہِ مےٚ سانہِ خٲطرٕ تِتھَے پٲٹھۍ رحم، یِتھ پٲٹھۍ اَسہِ یِمو رحم کوٚرمُت۔ دوٚپُن، میٛانہِ نبی، یہِ دُعا کیٛازِ کَرو؟ دوٚپُن، تُہۍ ما چھِو خبر أمۍ مٲلۍ ماجہِ کیٛاہ چھُ تُہنٛدِ باپتھ کوٚرمُت؟ أمۍ کیٛاہ چھُ؟ یہِ چھُ، أسۍ چھِنا لۄکٕٹۍ، تُہۍ چھِو نا معصوٗم، تُہۍ چھِو نا لۄکٕٹۍ معصوٗم بچہِ ٹھسوٕنۍ، تُہۍ چھِو نہٕ خبر۔ مولانا رومی مثنوی شریفس منٛز لیکھان، میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، فرمان یِہوٚے مول چھُ پننیو بچو اتھ کۄچھِ منٛز للناوان۔ اکہِ دۄہ وُچھ معصوٗم بچہِ پننِس مٲلِس، دوٚپُن، میانہِ بابا، مےٚ کیٛاہ با گوٚو خیال؟ دوٚپُن، میانہِ گوٚبرا، وَن کیٛاہ دٔلیٖل؟ لۄکُٹ اوس کھۄنہِ منٛز اوس مٲلِس۔ دوٚپُن، مےٚ وَن تہٕ تیٚلہِ جواب، ہُتھ دیوارَس پٮ۪ٹھ یہِ جانوارا بِہِتھ، مےٚ وَن تہٕ أمِس جانوارَس کیٛاہ ناو؟ أمِس؟ أمِس جانوارَس۔ مثنوی شریفس منٛز لیکھان مولانا رومی۔ دوٚپُن، یہِ ووٚتھُس مول، دوٚپُن، میانہِ گوٚبرا، أمِس ہا چھِ کاو وَنان۔ أمِس چھِ وَنان، میانہِ جوانا، میانہِ بزرگا، میانہِ ٹاٹھہِ عزیزا، ژےٚ تھٲے تِمے چشمہٕ واے، ژٕ یاد پٮ۪وان بس یُتُے کائناتٕکۍ تاجدارن فرموونم، بس ژٕ یاد تھاوان یُتُے پروردگارِ کائناتن فرموونم، ییٚلہِ تہِ ژےٚ مول موج یا یہِ موج یا مول آسی بُتھِ پٮ۪وان، ژٕ پاوان یُتُے موج وٕچھِتھ یاد۔ ہم ونان، مول چھُ ونان، نیٚچوٗ دَپان، ماجہِ مےٚ بوٗز یہِ کیٛاہ؟ ونان، یہِ چھُ کاو۔ ییٚلہِ ونان ونان گوٚو، مثنوی شریفس منٛز لیکھان مولانا روٗمۍ، دَپان، أمۍ کوٚر درٕج۔ مٲلۍ کوٚر، یوٚتام بچہِ ونان ونان گوٚو، ہتہِ میٛٲنۍ مٲلِس، میٛانہِ ماجہِ، یہِ کیٛاہ مٲلۍ ووٚن ہتہِ برابر، یہِ چھُ کاو۔ یہِ چھُ اللہ اکبر، میانیو جوانو، میانیو بزرگو، ییٚلہِ وۄنۍ جوان فلاسفر بنیو، ییٚلہِ وۄنۍ جوان نو یعنی بالغ گوٚو، ییٚلہِ وۄنۍ جوان کالجس منٛز ژاو، ییٚلہِ وۄنۍ جوان ڈاکٹر بنیو، ییٚلہِ وۄنۍ جوان انجینئر بنیو، ییٚلہِ وۄنۍ جوانن تھوٚد ہُدٕ روٚٹ، اما مٲلۍ ترٛوو اَکہِ دۄہ چندس اَتھٕ، میانہِ جوانا، اَتہِ ہا کٔرٕن یِہوٚے کاغذ رٔژ نٮ۪بر۔ اَتہِ ہا ییٚلہِ پران پران گوٚو، اَتہِ آس بچہٕ سُنٛد سُہ خیال، اَتھ کاغذس پٮ۪ٹھ اوس لیکھِتھ تھوٚومُت، آز کرٕ ہا بہٕ پننِس أمِس بچس امتحان۔ أمۍ مےٚ بچپنس منٛز ہتہِ وِلہِ ووٚن، بابا، ییٚمِس کیٛاہ ونان؟ مےٚ دوٚپمَے، ہتہِ وِلہِ یہِ چھُ کاو۔ آز کرٕ ہا پننِس بچس بہٕ امتحان، میانہِ گوٚبرا، ہُتھ دیوارس پٮ۪ٹھ کیٛاہ بِہِتھ؟ بہٕ وٕچھا میٲنِس بچس منٛز چھا سُہ برداشت، یُس مےٚ تمہِ ساتہٕ برداشت اوس، ییٚمہِ ساتہٕ بہٕ پنُن یہِ نیٚچوٗ کھۄنہِ کھۄنہِ للناوان اوسُس۔ ییٚتہِ چھِوا سٲری؟ کائناتٕکۍ تاجدارن فرموو صلی اللہ علیہ وسلم۔ دٔلیٖل توٚتام چھِ سارے عبادت بیکار، یوٚتام نہٕ مول موج رٲضۍ۔ اگر اَتہِ ڈٮ۪کس یعنی رگڑ تہِ لگی میانہِ جوانو، عبادت کران کران، اگر تہجد گزار تہِ بنیوکھ، اگر کمہِ آیہِ تہِ پروردگار کائنات ژےٚ ہُتھ دی میانہِ جوانا، مگر اگر مول موج ناراض اوسُے، ژٕ زٲنۍ زِ سارنٕے عبادتن پیوٚو ڈوٹھ۔ کلام محمد رسول اللہ صلی اللہ علیہ وسلم۔ مٲلۍ پروار دوٚپ پنُن جوان، دوٚپ، "وَلہٕ سا میانہِ گوٚبرٕ۔" دوٚپُن، "باب کیٛاہ؟" دوٚپُن، "بیٛاکھ مےٚ نا یِوان، چشمہٕ نظر چھےٚ یِوان۔ ہے، بہٕ گوٚو وۄنۍ کمزور میانہِ گوٚبرا۔ ہتا بہٕ کیٛاہ، بہٕ گوٚوس وۄنۍ کمزور۔ ہتا مےٚ نا چھُنہٕ وۄنۍ یِمن چشمن اَتھِ یِوان۔ ہتا مےٚ نا ہُہ جانوَر میانہِ گوٚبرا پرٛزناونہٕ یِوان۔ تَلہ میانہِ گوٚبرا، مےٚ وَن أمِس جانوارَس کیٛاہ وَنان؟" ہے۔ ییٚلہِ یہِ مول کمزور گژھان، پتہٕ چھُ اَتٮ۪ن نیٚچوٗ دَکہٕ آسان لایان تہٕ بیٚیَن نوٚش آسان دَکہٕ لایان۔ مےٚ دِیِو معٲفی۔ پتہٕ آسان نوٚش تہِ کھران، نوٚشِنۍ کھۄتہٕ زیادٕ آسان وۄنۍ نیٚچوِسٕے کھران۔ دَپان، یہِ مول اَمہِ دفعہ گژھِ، سُہ شور گژھِ آزاد۔ مگر پروردگارن فرمووُے، ہتا با نصیبہ چھُکھ میانہِ جوانا۔ وۄنۍ حض چھُ پروردگار کائناتن یہِ مول موج حیاتو منٛز زِندٕ تھوٚومُت۔ ییٚلہِ أمۍ بچن مٲنۍ وۄنۍ یہِ پنُن بچہٕ بُلوو میانہِ گوٚبرا۔ ہتا مےٚ وَن تہٕ أمِس جانوارس کیٛاہ وَنان؟ ہتا مےٚ کیٛاہ با نوتوٲنی آمٕژ؟ مےٚ کیٛاہ با چھُنہٕ وۄنۍ یِمن چشمو کانٛہہ پرٛزناونہٕ یِوان؟ مےٚ کیٛاہ با چھُنہٕ یِمن چشمو وۄنۍ جانوار اَتھِ یِوان؟ ہتا کمزوری آمٕژ، ہتا موے تہِ سفید گوٚمُت، ہتا کمرس تہِ حجر ژومُت، وۄنۍ حض چھُم کوٚٹٮ۪ن ہوش تہِ مۄکلیومُت میانہِ گوٚبرا۔ دوٚپُن، میانہِ بابو، أمِس ہا وَنان کاو۔ کیٛاہ وَنان؟ کَتھ کٔرِو سٲری۔ ہے، یہِ مول موج آو یہِ پانس خوٗن پسیٖنہ خرٕچ کران، وۄنۍ أمِس پننِس جوانس کانٛہہ افلاطوٗن بناوان، یہِ دپان، میون نیٚچوٗ گوٚژھ ڈاکٹر بنُن، واے میون نیٚچوٗ گوٚژھ یِتھ پٲٹھۍ بنُن، میون نیٚچوٗ گوٚژھ ییٚمہِ آیہِ بنُن۔ پتہٕ ییٚلہِ أمِس جوانس، أمِس نیٚچوِس کانٛہہ ہُتھ میلان، پتہٕ چھُ مول موج دباوس منٛز یِوان۔ مےٚ دوٚپ، میانہِ والدینو، اگر ژےٚ وۄنۍ نیٚچوٗ کانٛہہ فلاسفر بنیووُے، اگر وۄنۍ یہِ ڈاکٹر بنیوو، اگر وۄنۍ یہِ تحصیلدار بنیوو، اگر وۄنۍ یہِ پٹوٲرۍ بنیوو، الا سٲری نہٕ کینٛہہ۔ اما مول موج کیٛازِ یِوان دباوس منٛز؟ دپان، تس شوٹن ما روٗد وۄنۍ کانٛہہ سہارٕ؟ نیٚچوٗ بنیوم ڈاکٹر، خبر وۄنۍ دِیا مٲلِس ماجہِ پانس برونٛٹھ کنہِ۔ واریاہ حض یِم۔ یہِ نہ چھُ یہِ اللہ تعالیٰ کٔرِنۍ کانٛہہ جوک وَنان کینٛہہ، not a joke. واریاہ تِم یِمن نیٚچوٗ کانٛہہ پریزیڈنٹ بٔنِتھ، کانٛہہ آفسر بٔنِتھ چھُ پتہٕ مٲلِس ماجہِ اکھ دباو یِوان، وۄنۍ گوٚژھ نہٕ مےٚ نیٚچوٗ ترٛٲوِتھ ژھُنُن۔ مےٚ کُن چھُوا سٲری؟ اللہ اکبر۔ مول ووٚتھ دوٚپُن، میانہِ گوٚبرا، أمِس کیٛاہ وَنان؟ مےٚ دوٚپ، نیٚچوٗ ووٚتھ بابس دوٚپُن، کاو۔ دوٚیمہِ تہِ ووٚنُن، مٲلۍ کیٛاہ میانہِ گوٚبرا؟ دوٚپُن، مالیا، یہِ کیٛاہ با گوٚو کاو؟ ترٛیٚیمہِ ووٚتھ بیٚیہِ دوٚپُن، میانہِ گوٚبرا، یہِ کیٛاہ؟ دوٚپُن، میانہِ مالیا، أمِس وَنان کاو۔ ژوٗرمہِ ووٚتھ بیٚیہِ دوٚپُن، میانہِ گوٚبرا، أمِس جانوارس کیٛاہ وَنان؟ دوٚپُن، میانہِ بابا، ژےٚ شوٹس چھُیا تھوٚکمُت، اَتہِ چھُے نا یِوان، یِمن کنن چھُے نا بوزنہٕ یِوان، بوزان چھُکھ نا؟ ژورِ وِلے ووٚنمَے، أمِس چھِ وَنان کاو۔ واے مٲلِس ژٔے وَڑان کرٛٮ۪کھا نیٖرِتھ۔ مٲلِس گوٚو چشمہٕ وۄنۍ دوٚپُن، میانہِ گوٚبرو، ہتا مےٚ بوزاو، أمِس چھِ وَنان کاو۔ مےٚ اوس وُنہِ پننیو چشمو گاشہِ سۭتۍ اَتھِ یِوان أمِس کاو۔ مگر میانہِ گوٚبرا، رَٹھ یہِ کاغذ پرچہِ پَرتا۔ ییٚلہِ أمۍ نیٚچوِس کاغذ رژھا دیُتُن، اللہ اکبر میانہِ جوانا، مول دپان مولانا روم لیکھان، ییٚلہِ مٲلِس نیٚچوِس کاغذ رژھا دیُتُن، اما نیٚچو چھُ کاغذ رژھ پرٛژھان، مول یِہوٚے بچہٕ اوس، اما بٕے ما اوسُس سُہ بچہٕ، ییٚمۍ بچپنس منٛز پرٛژھ مٲلِس، میانہِ مالہِ أمِس کیٛاہ ونان؟ أمۍ ووٚنُم ہتہِ وِلہِ اورٕ کاو۔ آز گوٚو نہٕ ژوٗرمہِ وِلہِ تہِ نیٚچوِس برداش ونُن گژھُن مٲلِس، میانہِ مالہِ أمِس چھِ ونان کاو۔